अभी तो बजट टाइट है दुबे जी, मैं कोई दूसरा सीमेंट आपको सोच कर बताता हूँ। राजीव, कोई दूसरा सीमेंट? आगे चलकर कोई गड़बड़ हो गई तो? Don't worry मम्मा, हम फिर से बना लेंगे। अरे, ऐसे नहीं होता बेटा, घर थोड़े बार बार बनता है। हाँ दुबे जी, वो सीमेंट सिर्फ अल्ट्राटेक ही लगेगा। हाँ, बिल्कुल पक्का। घर एक, मौका एक, इसीलिए सीमेंट भी देश का नंबर 1, अल्ट्राटेक। ناظریٖن آداب، کٲشرٮ۪ن خبرن ہٕنٛدِس بُلِٹِنس منٛز چھُ تۄہہِ خٲر مقدم۔ گۄڈٕ أزچٮ۪ن اہم خبرن پٮ۪ٹھ اکھ نظر۔ آزٲدی ہٕنٛدۍ 75 ؤری مُکمل سپدنس پٮ۪ٹھ درُس مُلکس منٛز چِکہٕ چاو، تمام ریاستن منٛز تقریٖبہٕ۔ بھارت کٔہیاو چیلنجو باوجوٗد برٛونٛہہ پکان، لال قلعہٕ پٮ۪ٹھٕ وزیر اعظم سُنٛد قومس تقریر۔ لیفٹیننٹ گورنر منوج سنہاہن لہروو سرینگرٕ قومی جھنڈٕ، ووٚنُکھ جموں کشمیرس منٛز چھُ بدلاو وُچھنہٕ یِوان۔ تہٕ سرینگرٕ راتھ شامن فورسز تہٕ مِلِٹنٹن درمیان جھڑپہِ منٛز زخمی سپُدمُت پُلسہٕ اہلکار فوت۔ خبرٕ تفصیٖل سان۔ مُلک چھُ آز 76ہِم یومِ آزٲدی مناوان۔ وزیر اعظم نریندر مودیَن لہروو آز نَیہِ دِلہِ منٛز لال قلعس پٮ۪ٹھ قومی جھنڈٕ تہٕ یومِ آزٲدی ہُنٛد جشن مناونس منٛز کٔرٕکھ قومٕچ قیادت۔ جھنڈٕ لہراونہٕ پتہٕ آیہِ اتھ سلٲمۍ دِنہٕ۔ اتھ دوران بجٲو فضٲیی فوجٕکۍ بینڈن قومی ترانٕچ دھُن۔ وزیر اعظمن ووٚن زِ یہِ دۄہ چھُنہٕ صرف بھارتس منٛزٕے یوت، بلکہِ دُنیہکِس پرٛٮ۪تھ کوٗنس منٛز مناونہٕ یِوان۔ أزیُک دۄہ اکھ تٲریٖخی دۄہ قرار دِوان ووٚن تِمو زِ یہِ چھُ نوٚو یرادٕ ہٮ۪تھ برٛونٛہہ پکنُک اکھ موقعہٕ۔ وزیر اعظمن ووٚن زِ بھارت چھُ بسیار چیلنجو باوجوٗد برٛونٛہہ برٛونٛہہ پکان۔ تِمو ووٚن زِ دراصل چھےٚ مساوات بھارتٕچ ترقی ہٕنٛز بُنیاد۔ تِمو دیُت زنانہٕ بااختیار بناونس پٮ۪ٹھ زور۔ وزیر اعظمن ووٚن زِ آتم نربھر بھارت چھُ اکھ عوٲمی تحریک یۄس اسہِ برٛونٛہہ پکناوٕنۍ پزِ۔ تِمو ووٚن زِ 75 وٕہٕرۍ یومِ آزٲدی پٮ۪ٹھ بھارتس منٛز بناونہٕ آمتیو ہتھیارو سۭتۍ قومی جھنڈس سلٲمۍ دِنس پٮ۪ٹھ آسہِ لُکن فخر باسیومُت۔ نریندر مودیَن کٔرۍ یہِ کارنامہٕ انجام دِنس پٮ۪ٹھ ہتھیار بند فوجٕکۍ تعریف۔ وزیر اعظمن ووٚن زِ بھارت چھُ پننہِ بھرپوٗر طاقتہٕ سۭتۍ بدعنوانی خلاف لڑان۔ تِمو ووٚن زِ ہر گھر ترنگا اتسو چھُ درُس مُلکس یِکوَٹہٕ کرنٕچ اکھ بہتریٖن مثال۔ تِمو ووٚن زِ کووِڈ 19 خلاف لڑٲے تہِ چھےٚ عام بیدٲری ہٕنٛز اکھ مثال بنیمٕژ، یتھ منٛز سٲری شہری شریٖک روٗدۍ۔ تِمو ووٚن یہِ تہِ زِ سب کا ساتھ، سب کا وکاس، سب کا وشواس تہٕ سب کا پریاس چھِ ترقیتی عملہِ ہٕنٛدۍ اہم جُز بنیمٕتۍ۔ وزیر اعظمن دِژ اتھ موقعس پٮ۪ٹھ لُکن ترغیب زِ آزٲدی ہٕنٛدۍ 75 ؤری پوٗرٕ سپدن کِس موقعس پٮ۪ٹھ پزِ تِمن یہِ یرادٕ دۄہراوُن زِ تِم نِن بھارتس آیندٕ 50 ؤرین دوران پوٗرٕ جذبہٕ سان ترقی ہٕنٛدٮ۪ن برٛونٛہمٮ۪ن منزلن کُن۔ یومِ آزٲدی ہٕنٛدۍ 75 ؤری پوٗرٕ आत्मनिर्भर भारत, ये हर नागरिक का, हर सरकार का, समाज की हर इकाई का ये दायित्व बन जाता है। ये आत्मनिर्भर भारत, ये सरकारी एजेंडा, सरकारी कार्यक्रम नहीं है। ये समाज का जन आंदोलन है, जिसे हमें आगे बढ़ाना है। मेरे साथियों, आज जब ये बात हमने सुनी, आजादी के 75 साल के बाद जिस आवाज को सुनने के लिए हमारे कान तरस रहे थे, 75 साल के बाद वो आवाज सुनाई दी है। 75 साल के बाद लाल किले पर से तिरंगे को सलामी देने का काम पहली बार मेड इन इंडिया तोप ने किया है। कौन हिंदुस्तानी होगा जिसको ये बात, एक आवाज, उसे नई प्रेरणा, ताकत नहीं देगी? और इसलिए मेरे प्यारे भाई बहनों, मैं आज मेरे देश के सेना के जवानों का हृदय से अभिनंदन करना चाहता हूं। मेरी आत्मनिर्भर की बात को संगठित स्वरूप में, साहस के स्वरूप में मेरी सेना के जवानों ने, सेना नायकों ने जिस जिम्मेवारी के साथ कंधे पे उठाया है, मैं उनको जितनी सैल्यूट करूं उतनी कम है दोस्तों। उनको आज मैं सलाम करता हूं, क्योंकि सेना का जवान موت کو مٹھی میں لے کر کے چلتا ہے۔ موت اور زندگی کے بیچ میں کوئی فاصلہ ہی نہیں ہوتا ہے۔ اور تب بیچ میں وہ ڈٹ کر کے کھڑا ہوتا ہے اور وہ میرا سینا کا جوان طے کرے کہ ہم 300 ایسی چیزیں اب لسٹ کرتے ہیں جو ہم ودیش سے نہیں لائیں گے، ہمارے دیش کی۔ یہ سنکلپ چھوٹا نہیں ہے۔ مجھے اس سنکلپ میں بھارت کے آتم نربھر بھارت کے اجول بھوشیہ کے وہ بیج میں دیکھ رہا ہوں جو اس سپنے کو وٹ وృکش میں پریورتت کرنے والے ہیں۔ سیلیوٹ، سیلیوٹ، میرے سینا کے ادھیکاریوں کو سیلیوٹ۔ میں آج میرے چھوٹے چھوٹے بالکوں کو، 5 سال، 7 سال کی آیو کے بالک، ان کو بھی سیلیوٹ کرنا چاہتا ہوں، ان کو بھی سلام کرنا چاہتا ہوں۔ جب دیش کے سامنے چیتنا جگی، میں نے سینکڑوں پریواروں سے سنا ہے، 5-5، 7 سال کے بچے گھر میں کہہ رہے ہیں کہ اب ہم ودیشی کھلونے سے نہیں کھیلتے۔ 5 سال کا بچہ گھر میں ودیشی کھلونے سے نہیں کھیلیں گے، یہ جب سنکلپ کرتا ہے نا، تب آتم نربھر بھارت اس کی رگوں میں دوڑتا ہے۔ آپ دیکھیے، PLI scheme, 1 لاکھ کروڑ روپیہ۔ دنیا کے لوگ ہندوستان میں اپنا نصیب آزمانے آ رہے ہیں، ٹیکنالوجی لے کر کے آ رہے ہیں، روزگار کے نئے اوسر بنا رہے ہیں۔ بھارت مینوفیکچرنگ ہب بنتا جا رہا ہے۔ یوم آزٲدی ہٕنٛدۍ 75 ؤری پوٗرٕ سپدنس پٮ۪ٹھ سپزٕ جموں کشمیرس منٛز تہِ واریاہ تقریبہٕ۔ UT سوتھرٕچ ساروی کھۄتہٕ بٔڑ تقریب سپٕز شیرِ کشمیر کرکٹ سٹیڈیم سۄنوار سرینگرٕ، یتھ منٛز لیفٹیننٹ گورنر منوج سنہاہن خاص مہمان سٕنٛدِ حیثیتہٕ شرکت کٔر۔ LG ین لہروو کرکٹ سٹیڈیمس منٛز قومی جھنڈٕ تہٕ مارچ پاسٹس پٮ۪ٹھ رٔٹٕکھ سلٲمۍ۔ مارچ پاسٹس پٮ۪ٹھ کٔر جموں کشمیر police, CRPF, ITBP, home guard, fire and emergency service تہٕ بیلٹ فورسٕکیو کٔہیاو جوانو شرکت۔ امہِ علاوٕ نیوٗ مارچ پاسٹس منٛز سکوٗل شُرٮ۪و تہِ حصہٕ تہٕ دِژٕکھ جھنڈس سلٲمۍ۔ ہو میرے دم سے یوں ہی میرے وطن کی زینت، جس طرح پھول سے ہوتی ہے چمن کی زینت۔ پر میں جشن آزادی کے سلسلے میں پریڈوں، تقریبات کا انعقاد کیا گیا۔ اس طرح بینڈ میں اتھ موقعس پٮ۪ٹھ کوٚر پننِس تقریرس دوران لیفٹیننٹ گورنرن امرت کال کھنڈ مناونس پٮ۪ٹھ لُکن مبارک۔ تِمو ووٚن زِ آزٲدی چھےٚ قومُک سرمایہِ تہٕ یہِ حٲصِل کرنس منٛز آیہِ ناقابلِ فراموش قربٲنی پیش کرنہٕ۔ تِمو ووٚن، ہر گھر ترنگا مُہِم چھےٚ مُلکہٕ کٮ۪ن لُکن یکجا کرنس منٛز اکھ اہم رول ادا کران۔ LG ین ووٚن زِ جموں کشمیر چھُنہٕ محض اکھ زٔمیٖنُک ٹُکرٕ، بلکہِ چھُ یہِ خطہٕ ثقافتی، تمدنی تہٕ روحٲنی قدرن ہٕنٛز عکٲسی کران۔ تِمو ووٚن صوفی سنتن ہٕنٛز ذِکر کران زِ کٔشیٖر چھےٚ رٮ۪وٲیتی بٲے بنتٕچ علمبردار روٗزمٕژ۔ لیفٹیننٹ گورنرن ووٚن زِ نریندر مودی سٕنٛدِس قیادتس منٛز چھُ مُلک ترقی ہٕنٛزِ وتہِ پٮ۪ٹھ تیزی سان برٛونٛہہ پکان تہٕ مرکزی سرکار چھِ جموں کشمیرچہِ بجٲیی، پاپرجٲیی تہٕ خۄشحٲلی پٮ۪ٹھ خاص ظۄن تھٲوِتھ۔ تِمو ووٚن جموں کشمیرس منٛز جٲری مُختٔلِف ترقیتی پروجیکٹن ہٕنٛز ذِکر کران زِ یتھ خطس منٛز چھُ حالاتن منٛز واریاہ بدلاو درٛیٖٹھۍ گژھان تہٕ ییٚتِکۍ نوجوان چھِ قومی دٲیرس منٛز شٲمِل سپدِتھ ترقیتی عملہِ ہُنٛد حصہٕ بنان۔ आजादी के अमृत कालखंड में आप सभी को स्वतंत्रता दिवस की हार्दिक शुभकामनाएं। आज मैं उन सभी महान स्वतंत्रता सेनानियों और शहीदों को नमन करता हूं, जिन्होंने अपना सर्वस्व न्यौछावर कर पीरवर की इस मिट्टी को सुरक्षित एवं संरक्षित रखा है। अनगिनत महान देशभक्तों ने इस मिट्टी को अपने लहू से सींचा है। तमाम तकलीफों तथा कुर्बानियों से हमारे पूर्वजों ने प्रगति के रास्ते तय किए हैं। भारत के आदरणीय प्रधानमंत्री श्रीमान नरेंद्र मोदी जी ने आज़ादी के अमृत महोत्सव में One Flag, One Identity, One Emotion के सूत्र में 130 करोड़ देशवासियों को बांधने का भगीरथ प्रयास किया है। हर घर तिरंगा उत्सव कृतसंकल्पित होकर भारत को मजबूत एवं समृद्ध बनाने का अवसर प्रदान कर रहा है। मैं आज सभी आर्मी, पैरामिलिट्री फोर्सेस तथा जम्मू कश्मीर पुलिस के बहादुर सिपाहियों को भी श्रद्धांजलि अर्पित करता हूं, जिन्होंने अपने अद्भुत पराक्रम, शौर्य तथा बलिदान से भारत की एकता और अखंडता को अक्षुण्ण रखा और जम्मू कश्मीर के निवासियों को गौरवपूर्ण जीवन प्रदान किया। प्यारे भाइयों और बहनों, 3 वर्ष पूर्व भारत के सम्माननीय प्रधानमंत्री श्रीमान नरेंद्र मोदी जी ने जम्मू कश्मीर में आधुनिकता एवं समतापूर्ण आर्थिक सामाजिक विकास का एक दीप प्रज्वलित किया था। उनके चरैवेति चरैवेति के मंत्र को साकार करते हुए जम्मू कश्मीर प्रशासन ने उल्लेखनीय उपलब्धियां हासिल की हैं। तमाम चुनौतियों के बावजूद 5 गुना रफ्तार से पिछले वित्तीय वर्ष में हमने 50,726 प्रोजेक्ट पूरे किए हैं। जिला, डिस्ट्रिक्ट नीतियों एवं कार्यक्रमों के कार्यान्वयन का आधार होता है। पहले की तुलना में डिस्ट्रिक्ट कैपेक्स बजट में 4 गुना वृद्धि करके 22,126 करोड़ रुपए विकास कार्यों के लिए उपलब्ध कराए गए। आम नागरिकों की जरूरत के मुताबिक प्रोजेक्ट्स पूरे किए जा रहे हैं। वर्तमान में 20,000 से ज्यादा ऐसी योजनाओं पर काम चल रहा है, जिन्हें जनता ने और जनता के प्रतिनिधियों, PRI ने तय किया है। पिछले 2 वर्षों में असंतुलित विकास की मार झेल रहे क्षेत्रों को विकास की मुख्य धारा में लाया गया है। दलित, आदिवासी तथा सामाजिक आर्थिक रूप से पिछड़े वर्गों को भेदभाव रहित शासन का लाभ मिल रहा है। नारी शक्ति की गरिमा को पुनर्स्थापित किया गया है। व्यापार, आर्थिक क्षेत्र, शिक्षा, संस्कृति एवं खेल के क्षेत्र में सफलता के नए कीर्तिमान स्थापित किए जा रहे हैं। आज जम्मू कश्मीर के युवाओं की आकांक्षाएं देश की आकांक्षाओं से जुड़ चुकी हैं। नौजवान के सपने सिर्फ व्यक्तिगत विकास तक सीमित नहीं होते, बल्कि समाज, राष्ट्र तथा पूरी मानवता के अच्छे भविष्य का सपना भी उनसे जुड़ा होता है। नए जम्मू कश्मीर में युवाओं के सपनों और उम्मीदों को साकार करने के लिए 21वीं सदी की जमीन तैयार की जा रही है। تقریبہِ ہٕنٛدِس ٲخرس پٮ۪ٹھ آیہِ تمدنی پروگرام تہِ پیش کرنہٕ۔ آزادی کا امرت مہوتسو مناونہٕ کِس سلسلس منٛز چھُ مُلکس منٛز 7500 مربع فٹ ترنگا تیار کرنہٕ آمُت۔ یہِ ساروی کھۄتہٕ بوٚڑ قومی جھنڈٕ آو مُلکہٕ کٮ۪ن مُختٔلِف حصن منٛز نِنہٕ تہٕ یہِ جھنڈٕ آو آز سرینگرٕ واتناونہٕ۔ SKICC سرینگرٕ سپٕز یہِ 7500 مربع فٹ جھنڈٕ لہراونہٕ کِس سلسلس منٛز اکھ شاندار تقریب، یتھ منٛز لیفٹیننٹ گورنر منوج سنہاہس علاوٕ انتظامیہ کیو اعلیٰ افسرو تہٕ سماج کٮ۪ن مُختٔلِف طبقن سۭتۍ تعلق تھاون واجنیو شخصیتو شرکت کٔر۔ پنٕنۍ خیال باپتھ کران کٔرۍ LG ین جموں کشمیرس منٛز ہر گھر ترنگا مُہِم کامیاب بناونہٕ باپتھ عام لُکن ہٕنٛدۍ تعریف۔ ناظرین، باقی خبرو برونٛہہ یہِ وقفہٕ۔ अभी तो बजट टाइट है दुबे जी, मैं कोई दूसरा सीमेंट आपको सोच कर बताता हूँ। राजीव, कोई दूसरा सीमेंट, आगे चलकर कोई गड़बड़ हो गई तो? Don't worry मम्मा, हम फिर से बना लेंगे। अरे, ऐसे नहीं होता बेटा, घर थोड़े बार बार बनता है। हाँ दुबे जी, वो सीमेंट सिर्फ अल्ट्राटेक ही। हाँ, बिल्कुल पक्का। घर एक, मौका एक, इसीलिए सीमेंट भी देश का नंबर 1, अल्ट्राटेक। अभी तो बजट टाइट है दुबे जी, मैं कोई दूसरा सीमेंट आपको सोच कर बताता हूँ। राजीव, कोई दूसरा सीमेंट, आगे चलकर कोई गड़बड़ हो गई तो? Don't worry मम्मा, हम फिर से बना लेंगे। अरे, ऐसे नहीं होता बेटा, घर थोड़े बार बार बनता है। हाँ दुबे जी, वो सीमेंट सिर्फ अल्ट्राटेक ही लगेगा। हाँ, बिल्कुल पक्का। घर एक, मौका एक, इसीलिए सीमेंट भी देश का नंबर 1, अल्ट्राटेक। 76مِس یومِ آزٲدی ہٕنٛدِس موقعس پٮ۪ٹھ سپٕز ہائی کورٹ کِس سرینگر برانچس منٛز تہِ قومی جھنڈٕ چہِ پرچم کُشٲیی ہٕنٛز تقریب، ییٚتہِ جموں کشمیر تہٕ لداخ ہائی کورٹٕکۍ چیف جسٹس پنکج مِتلن جھنڈٕ لہرٲو۔ اتھ موقعس پٮ۪ٹھ ٲسۍ ہائی کورٹ جج جسٹس علی محمد ماگرے، جسٹس جاوید اقبال، جسٹس محمد اکرم، جسٹس راہل بھارتی، جسٹس موکشا کھجوریا تہٕ جسٹس وسیم صادق تہٕ عدلیہٕکۍ دوٚیِم افسر تہٕ اعلیٰ عہدیدار موجود۔ ہائی کورٹ کِس جوٚمۍ برانچس منٛز تہِ چھےٚ یِژھے تقریبہٕ منعقد سپزمٕژ، ییٚتہِ جسٹس تاشی ربستانن قومی جھنڈٕ لہرٲو۔ ضلع عدالتن منٛز تہِ آیہِ یوم آزٲدی ہٕنٛزٕ تقریبہٕ مناونہٕ۔ یوٗ ٹی سوتھرٕچ دوٚیِم بٔڑ تقریب سپٕز جوٚمہِ کِس مولانا آزاد سٹیڈیمس منٛز، ییٚتہِ ایل جی سٕنٛدۍ مشیر آر آر بھٹناگرن قومی پرچہٕ لہرٲو تہٕ सीमा सुरक्षा बल के ये जवान बुलंद हौसलों के साथ सलामी के सामने से गुजरते हुए। پننِس تقریرس منٛز کوٚر آر آر بھٹناگرن جموں کشمیر کٮ۪ن لُکن آزٲدی ہُنٛد امرت مہا اتسو مناونس پٮ۪ٹھ مبارک تہٕ ووٚنُکھ زِ آزٲدی حٲصِل کرنس منٛز یِمن لُکن ہٕنٛز جدوجہد شٲمِل چھےٚ، تِہنٛز قۄربٲنی یِن نہٕ کُنہِ تہِ ساتہٕ مٔشراونہٕ۔ بھٹناگرن ووٚن زِ جموں کشمیرس منٛز چھُ تعمیٖر و ترقی ہُنٛد اکھ نوٚو دور شروع سپُدمُت تہٕ نوجوانن پزِ ترقیتی عملہِ منٛز حصہٕ نِتھ پنُن مستقبل خۄشحال بناوُن۔ ٲخرس پٮ۪ٹھ کوٚر سکوٗل شُرٮ۪و تہٕ کینٛژھو فنکارو تمدنی پروگرام تہِ پیش۔ سرینگر میونسپل کارپوریشن کِس صدر دفترس پٮ۪ٹھ منعقد أکِس شاندار تقریب پٮ۪ٹھ لہرو سرینگرٕکۍ میئر جنید عظیم متوَن قومی جھنڈٕ۔ اتھ موقعس پٮ۪ٹھ ٲسۍ کارپوریشنٕکۍ کمشنر اطہر عامر تہٕ دوٚیِم افسر تہِ موجود۔ تقریب پٮ۪ٹھ آو تمدنی پروگرام تہِ پیش کرنہٕ۔ وادی ہٕنٛدٮ۪ن سارنٕے ضلعن منٛز سپزٕ یوم آزٲدی ہٕنٛز تقریب منعقد۔ بڈگٲمۍ ضلعس منٛز سپٕز ساروی کھۄتہٕ بٔڑ تقریب سپورٹس سٹیڈیمس منٛز منعقد، ییٚتہِ ڈی ڈی سی چیئرمین نذیر احمد خانن قومی جھنڈٕ لہرو تہٕ پتہٕ رٔٹٕکھ جموں کشمیر police, armed police, home guard, N C C تہٕ سکول شُرٮ۪ن ہٕنٛزِ پریڈ پٮ۪ٹھ سلٲمی۔ تقریب منٛز کٔر انتظامیہ کیو افسرو علاوٕ عام لُکن ہٕنٛدِ بٔڑۍ تعدادن شرکت۔ پننِس تقریرس دوران کوٚر نذیر احمد خانن ضلعہٕ کہِ ترقیتی منظرنامُک خاکہٕ پیش۔ ٲخرس پٮ۪ٹھ آیہِ تمدنی پروگرام پیش کرنہٕ۔ سلامی پیش کرتے ہوئے قدم قدم بڑھائے جا، خوشی کے گیت گائے جا، یہ زندگی ہے قوم کی قوم پہ۔ گاندربل ضلعس منٛز تہِ آو یوم آزٲدی ہٕنٛدِس موقعس پٮ۪ٹھ جشنُک ماحول وٕچھنہٕ تہٕ کٔہیا تقریبہٕ سپزٕ منعقد۔ ضلع صدر جایہِ لہرو قمریہ سٹیڈیمس منٛز ڈی ڈی سی چیئرپرسن نزہت اشفاقن قومی جھنڈٕ تہٕ مارچ پاسٹس پٮ۪ٹھ رٔٹٕکھ سلٲمۍ۔ تِمو ووٚن زِ گاندربلس منٛز چھِ 3 ارب 58 کرور رۄپین ہٕنٛدِ مٲلیتٕکۍ پروجیکٹن ہٕنٛدۍ منصوبہٕ تیار کرنہٕ آمٕتۍ۔ پروگرام کِس ٲخرس پٮ۪ٹھ آو تمدنی پروگرام تہِ پیش کرنہٕ۔ جنوبی کٔشیٖرِ ہٕنٛدِس اننت ناگ ضلعہٕ کِس گورنمنٹ ڈگری کالجس منٛز سپٕز ضلعہٕ سوتھرٕچ ساروی کھۄتہٕ بٔڑ تقریب۔ اتہِ لہرو ڈی ڈی سی چیئرمین محمد یوسف گورسین قومی جھنڈٕ تہٕ رٔٹٕکھ مارچ پاسٹس پٮ۪ٹھ سلٲمۍ۔ تِمو کٔر ضلعہٕ کہِ ترقیتی منظرنامٕچ ذِکر تہٕ آزٲدی ہٕنٛدِس جنگس منٛز زُو چھپہِ دِنہٕ والٮ۪ن شخصیژن کوٚرُکھ خراج پیش۔ تقریبہِ ہٕنٛدِس ٲخرس پٮ۪ٹھ آیہِ تمدنی پروگرام پیش کرنہٕ۔ اس کالج کے بارے میں یہی کہوں گا کہ ہمارے رائٹ سائیڈ میں جو کالج کے پرنسپل صاحب ہیں، پروفیسر مظفر صاحب، ان کی پلوٲمۍ ضلعس منٛز تہِ آیہِ یوم آزٲدی ہٕنٛز تقریب چِکہٕ چاوٕ سان مناونہٕ۔ ضلعہٕ پولیس لٲنہِ منٛز منعقد تقریب پٮ۪ٹھ لہرو ڈی ڈی سی چیئرمین سید عبدالباریَن قومی جھنڈٕ تہٕ مارچ پاسٹس پٮ۪ٹھ رٔٹٕکھ سلٲمۍ۔ تقریب پٮ۪ٹھ ٲسۍ ڈپٹی کمشنر تہٕ ضلعہٕ انتظامیہٕکۍ دوٚیِم افسر تہِ موجود۔ اتھ موقعس پٮ۪ٹھ آیہِ مختلف شعبن منٛز جان کارکردگی ہُنٛد مظٲہرٕ کرن والٮ۪ن نفرن منٛز انعام بٲگراونہٕ۔ تقریبہِ ہٕنٛدِس ٲخرس پٮ۪ٹھ آو تمدنی پروگرام تہِ پیش کرنہٕ۔ شوپین ضلعس منٛز سپٕز یوم آزٲدی ہٕنٛدِس سلسلس منٛز ساروی کھۄتہٕ بٔڑ تقریب ڈسٹرکٹ پولیس لاینز منٛز، ییٚتہِ ڈی ڈی سی چیئرپرسن بلقیس جانن خاص مہمان سٕنٛدِ حیثیتہٕ شرکت کٔر۔ بلقیس جانن لہرو قومی جھنڈٕ تہٕ مارچ پاسٹس پٮ۪ٹھ رٔٹٕکھ سلٲمۍ۔ تقریب منٛز کٔر افسرو تہٕ لُکن ہٕنٛدۍ أکہِ بٔڑۍ تعدادن شرکت۔ پتہٕ آو تتہِ اکھ تمدنی پروگرام پیش کرنہٕ۔ نمک بنائیں گے اور ڈانڈی مارچ۔ کۄلگٲمۍ ضلعس منٛز سپزٕ یومِ آزٲدی ہٕنٛدِس سلسلس منٛز واریاہ تقریبہٕ۔ ضلعہٕ سوٚتھرٕچ ساروی کھۄتہٕ بجہِ تقریبہِ منٛز لہرو ڈی ڈی سی چیئرمین محمد افضل پرین جھنڈٕ تہٕ مارچ پاسٹس پٮ۪ٹھ رٔٹٕکھ سلام۔ تقریبہِ منٛز کٔر واریاہو لُکو شرکت۔ تقریبہِ ہٕنٛدِس ٲخرس پٮ۪ٹھ رنزنٲوۍ سکوٗل شُرٮ۪و تہٕ فنکارو تمدنی پروگرام پیش کٔرِتھ لُکن ہٕنٛدۍ دِل۔ سلامی دے رہا ہے۔ ان کا جو کمانڈر ہے، یہ ہے ایس I Bilal Ahmad. شُمٲلی کٔشیٖرِ ہٕنٛدِس ورمُل ضلعس منٛز تہِ سپٕز 76مِس یومِ آزٲدی ہٕنٛدِس سلسلس منٛز شاندار تقریب۔ ضلعہٕ سوٚتھرٕچہِ ساروی کھۄتہٕ بجہِ تقریبہِ پٮ۪ٹھ لہرو ڈی ڈی سی چیئرپرسن سفینہ بیگن جھنڈٕ تہٕ مارچ پاسٹس پٮ۪ٹھ رٔٹٕکھ سلام۔ تِمو ووٚن پننِس تقریرس دوران زِ جموں کشمیر چہِ کُلہُم ترقی باپتھ چھےٚ خطس منٛز امن قٲیِم سپدنس بُنیٲدی اہمیت۔ تِمو ووٚن زِ یتھ خطس منٛز چھُ بٔڑِس پیمانس پٮ۪ٹھ بدلاو وٕچھنہٕ یِوان۔ تقریبہِ ہٕنٛدِس ٲخرس پٮ۪ٹھ آو رنگا رنگ تمدنی پروگرام پیش کرنہٕ۔ سرحدی ضلعہٕ کۄپوٲرِس منٛز تہِ ٲس یومِ آزٲدی ہٕنٛدِس سلسلس منٛز وۄسہٕ درۄسہٕ۔ ضلعہٕ چہِ پولیس لاینز منٛز لہرو أکِس تقریبہِ پٮ۪ٹھ ڈی ڈی سی چیئرمین عرفان پنڈت پوٗرین قومی جھنڈٕ تہٕ مارچ پاسٹس پٮ۪ٹھ رٔٹٕکھ سلام۔ پننٮ۪ن خیالن ہٕنٛز باوتھ کران ووٚن تِمو زِ سرحدی ضلعہٕ آسنہٕ باوجود چھِ کۄپوٲرۍ باقٕے ضلعن برابر تعمیٖر و ترقی ہٕنٛدۍ پروگرام جٲری۔ اتہِ تہِ آیہِ پتہٕ تمدنی پروگرام پیش کرنہٕ۔ چھوٹی چھوٹی بیٹیاں، کیونکہ وجود زن سے ضلع سربراہ ہیں جناب جتندر سنگھ صاحب، کیونکہ ایک بڑا ہے، تو جج صاحبان ان کی ججمنٹ بھی کریں گے۔ بنڈپور کِس ایس کے سٹیڈیمس منٛز سپٕز یومِ آزٲدی ہٕنٛدِس سلسلس منٛز شاندار تقریب، ییٚتہِ ڈی ڈی سی چیئرمین عبدالاحد بٹن قومی جھنڈٕ لہرو تہٕ مارچ پاسٹس پٮ۪ٹھ رٔٹٕکھ سلٲمی۔ تِمو ووٚن، بے انتہا قربٲنی پیش کرنہٕ پتہٕ سپٕز اسہِ آزٲدی حٲصِل تہٕ اسہِ پزن مجاہدِ آزٲدی ہمیشہٕ یاد تھاوٕنۍ۔ تقریبہِ ہٕنٛدِس ٲخرس پٮ۪ٹھ آیہِ اتہِ تہِ تمدنی پروگرام پیش کرنہٕ۔ یہاں پہ سلامی منچ کے سامنے سے سلام راشٹریہ دھوج اور مہمان خصوصی کو سلوٹ کرتے ہوئے چھٹا دستہ یہاں پہ۔ جوٚمہِ خطہٕ کٮ۪ن سارنٕے ضلعن منٛز تہِ آو 76مِس یومِ آزٲدی ہٕنٛدِس موقعس پٮ۪ٹھ مُختٔلِف تقریٖبن ہُنٛد سَنٛز کرنہٕ۔ سامبا ضلعہٕ کِس سچیت سنگھ سپورٹس سٹیڈیمس منٛز لہرو أکِس تقریٖبہِ پٮ۪ٹھ ضلعہٕ ترقیتی کونسلٕکۍ چیئرمین کیشو دت شرماہن قومی جھنڈٕ تہٕ رٔٹٕکھ مارچ پاسٹس پٮ۪ٹھ سلٲمی۔ تقریٖبہِ ہٕنٛدِس ٲخرس پٮ۪ٹھ آیہِ تمدنی پروگرام پیش کرنہٕ۔ ریاسی منٛز سپٕز ضلعہٕ سوٚتھرٕچ ساروی کھۄتہٕ بٔڑ تقریٖب جنرل زوراور سنگھ سٹیڈیمس منٛز، ییٚتہِ ڈی ڈی سی چیئرمین سراف سنگھن جھنڈٕ لہرٲوِتھ مارچ پاسٹس منٛز سلٲمۍ رٔٹ۔ تقریٖبہِ منٛز کٔر انتظامیہ کیو افسرو علاوٕ عام لُکن ہٕنٛدۍ أکۍ بٔڑۍ تعدادن شرکت۔ ٲخرس پٮ۪ٹھ آو اتہِ تہِ اکھ تمدنی پروگرام پیش کرنہٕ۔ Government higher secondary school boys Reasi کا کارڈ، جس کی کمانڈ کر رہے ہیں ساحل عمر۔ ڈوڈا ضلعس منٛز تہِ آو یومِ آزٲدی ہٕنٛدِس سلسلس منٛز چِکہٕ چاو وٕچھنہٕ تہٕ درُس ضلعس منٛز سپزٕ واریاہ تقریٖبہٕ۔ مرکزی تقریٖبہِ پٮ۪ٹھ لہرو ڈی ڈی سی چیئر دتندر سنگھن قومی جھنڈٕ تہٕ مارچ پاسٹس پٮ۪ٹھ رٔٹٕکھ سلٲمۍ۔ ٲخرس پٮ۪ٹھ آو رنگا رنگ تمدنی پروگرام پیش کرنہٕ۔ سجل شرما، NCC، Government Boys Higher Secondary School ڈوڈا، اس کی قیادت سجل شرما کر رہے ہیں اور ان کے انچارج۔ رامبن ضلع پولیس لٲنہِ منٛز منعقد یوم آزٲدی ہٕنٛزِ تقریٖب پٮ۪ٹھ لہرو D D C chairperson doctor Shamshad شادن جھنڈٕ تہٕ مارچ پاسٹس پٮ۪ٹھ رٔٹٕکھ سلٲمۍ۔ تقریٖب اند واتنس پٮ۪ٹھ آو رنگا رنگ تمدنی پروگرام پیش کرنہٕ۔ کٹھوعہ تہِ آیہِ یوم آزٲدی ہٕنٛدِس موقعس پٮ۪ٹھ تقریٖبہٕ منعقد کرنہٕ۔ ضلعہٕ سترٕچہِ ساروی کھۄتہٕ بجہِ تقریٖبہِ پٮ۪ٹھ لہرو D D C chairman colonel Mahajan سنگھن قومی جھنڈٕ تہٕ رٔٹٕکھ مارچ پاسٹس پٮ۪ٹھ سلٲمۍ۔ پتہٕ کٔرۍ فنکارو تہٕ سکوٗل شُرٮ۪و تمدنی پروگرام پیش۔ راجوری منٛز لہرو یوم آزٲدی ہٕنٛزِ تقریٖب پٮ۪ٹھ ڈی ڈی سی چیئرپرسن نسیم لیاقتن قومی جھنڈٕ تہٕ رٔٹٕکھ مارچ پاسٹس پٮ۪ٹھ سلٲمۍ۔ اتھ منٛز کٔر پولیس تہٕ نیم فوجی چھکو علاوٕ سکوٗل شُرٮ۪و تہِ شرکت۔ تقریٖب ہٕنٛدِس ٲخرس پٮ۪ٹھ آیہِ تمدنی پروگرام پیش کرنہٕ۔ کشتواڑ ضلعس منٛز تہِ آیہِ یوم آزٲدی ہٕنٛزِ تقریٖبہِ منعقد کرنہٕ۔ ضلعہٕ سترٕچہِ ساروی کھۄتہٕ بجہِ تقریٖب پٮ۪ٹھ لہرو ڈی ڈی سی چیئرپرسن پوجا ٹھاکرن قومی جھنڈٕ، یتھ منٛز لُکن ہٕنٛدِ أکہِ بٔڑِ تعدادن شرکت کٔر۔ مہمانِ خصوٗصی رٔٹ مارچ پاسٹس پٮ۪ٹھ سلٲمۍ۔ پتہٕ آیہِ تمدنی پروگرام پیش کرنہٕ۔ پونچھ تہٕ اُدھمپور ضلعو پٮ۪ٹھ تہِ چھےٚ یوم آزٲدی ہٕنٛزٕ تقریٖبہٕ مناونٕچہِ خبرٕ واژمٕژ۔ سرینگر کِس بین الاقوٲمی ہوٲیی اڈس پٮ۪ٹھ لہرو أکِس تقریٖبہِ پٮ۪ٹھ ہوٲیی اڈٕکۍ ڈائریکٹر کلدیپ سنگھن قومی جھنڈٕ۔ اتھ موقعس پٮ۪ٹھ ٲسۍ ایئرپورٹ اتھارٹی ہٕنٛدۍ افسر تہٕ اہلکار تہٕ پُلسہٕ تہٕ نیم فوجی چھکن ہٕنٛدۍ جوان تہِ موجود۔ سرینگر کِس جواہر نگر علاقس منٛز سپٕز بھارتیہ جنتا پارٹی ہٕنٛدِس علاقٲیی صدر دفترس پٮ۪ٹھ یوم آزٲدی ہٕنٛدِس سلسلس منٛز اکھ تقریٖب، یتھ منٛز پارٹی ہٕنٛدیو واریاہو لیڈرو تہٕ کارکُنو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ لہرو پارٹی ہٕنٛزِ جموں کشمیر شاخ ہٕنٛدۍ جنرل سیکرٹری اشوک کولن قومی جھنڈٕ۔ پردیش کانگریس کمیٹی ہٕنٛدِ طرفہٕ آو یوم آزٲدی مناونہٕ باپتھ واریاہن تقریٖبن ہُنٛد سنز کرنہٕ۔ پردیش کانگریس صدر غلام احمد میرن لہرو جوٚمہِ منعقد أکِس تقریٖبہِ پٮ۪ٹھ جھنڈٕ۔ اتھ موقعس پٮ۪ٹھ ٲسۍ پارٹی ہٕنٛدۍ کینٛہہ سینئر لیڈر تہِ موجود۔ سرینگر تہِ سپٕز پارٹی ہٕنٛدِس صدر دفترس پٮ۪ٹھ اکھ تقریٖب، ییٚتہِ قومی جھنڈٕ لہراونہٕ آو۔ پرچم کشٲیی ہٕنٛزِ تقریٖبہِ منٛز کٔر پارٹی ہٕنٛدیو سینئر لیڈرو تہٕ ممبرو شرکت۔ اتھ موقعس پٮ۪ٹھ آیہِ مِٹھٲے تہِ بٲگراونہٕ۔ جوٚمہِ تہٕ سرینگر منعقد تقریٖبن پٮ۪ٹھ خیال باوتھ کران ووٚن پارٹی لیڈرو زِ آزٲدی حٲصِل کرنس منٛز چھےٚ کانگریس لیڈرو ناقٲبلِ فراموش قۄربٲنی پیش کٔرمٕژ۔ 76مہِ یوم آزٲدی ہٕنٛدِس سلسلس منٛز سپٕز پارلیمنٹ ممبر ڈاکٹر فاروق عبداللہ سٕنٛدِ گرِ پرچم کشٲیی ہٕنٛز تقریٖب۔ فاروق عبداللہن لہرو جھنڈٕ تہٕ گارڈ آف آنرس پٮ۪ٹھ رٔٹٕکھ سلٲمۍ۔ پنٕنۍ خیال باوتھ کران ووٚن تِمو زِ بھارت چھُ پرٛٮ۪تھ ساتہٕ بٲے بندیُت تہٕ فرقہٕ وارانہ ہم آہنگی ہُنٛد روٗدمُت تہٕ یِمن قدرن ہٕنٛز گژھِ حفاظت کرنہٕ یِنۍ۔ دوردرشن کیندر سرینگر کِس احاطس منٛز تہِ آو یوم آزٲدی ہٕنٛدِس موقعس پٮ۪ٹھ اکہِ شاندار تقریٖبہِ ہُنٛد سنز کرنہٕ۔ اتھ موقعس پٮ۪ٹھ لہرو دوردرشن سرینگر تہٕ آل انڈیا ریڈیو سرینگرٕکۍ کلسٹر ہیڈ ایس سنجیون قومی جھنڈٕ۔ تقریٖبہِ منٛز کٔر کیندر کیو افسرو تہٕ مُلٲزمو شرکت۔ ایس سنجیون لہرو پتہٕ آل انڈیا ریڈیو سرینگر کِس احاطس منٛز تہِ قومی جھنڈٕ۔ شنکر آچاریہ پہاڑی پٮ۪ٹھ واقع دوردرشن کیندر سرینگر کِس ٹرانسمیٹرس پٮ۪ٹھ لہرو دوردرشنٕکۍ ڈپٹی ڈائریکٹر انجینئرنگ روی چندرن جھنڈٕ۔ تقریٖبہِ منٛز کٔر انجینئرنگ شعبہٕ کیو مُلٲزمو تہٕ ٹرانسمیٹر کِس حفاظتس پٮ۪ٹھ تعینات حفاظتی عملہٕ کیو جوانو شرکت۔ جموں کشمیر بینک کہِ اہتمام تہِ سپٕز یوم آزٲدی ہٕنٛدِس سلسلس منٛز تقریٖبہٕ۔ سرینگرٕ واقع بینک کِس صدر دفترس پٮ۪ٹھ لہرو ادارٕکۍ منیجنگ ڈائریکٹر بلدیو پرکاشن قومی جھنڈٕ۔ اتھ موقعس پٮ۪ٹھ ٲسۍ بینکٕکۍ اعلیٰ افسر تہٕ دوٚیِم مُلٲزِم موجود۔ پرچم کشٲیی پتہٕ آو تتہِ قومی ترانہٕ تہِ گٮ۪ونہٕ۔ آزادی کا امرت مہوتسو کِس سلسلس منٛز آیہِ بینک طرفہٕ اکھ سائیکل ریلی تہِ کڑنہٕ، یۄس بلدیو پرکاشن جھنڈۍ ہٲوِتھ روانہٕ کٔر۔ سرینگر کِس نایٹ علاقس منٛز راتھ شامن فورسز تہٕ ملیٹنٹن درمیان سپٕزمٕژِ جھڑپہِ دوران یُس پُلسہٕ اہلکار زخمی سپُدمُت اوس، سُہ چھُ ہسپتالس منٛز فوت سپُدمُت۔ مارٕ سپٕدمٕتِس اہلکار سٕنٛز شناخت چھےٚ کانسٹیبل سرفراز احمد سٕنٛدِ رٔنٛگۍ سپٕزمٕژ۔ راتھ اوس وٲرِداتہٕ پتہٕ فورسن علاقہٕ گیرس منٛز نیوٗمُت، یتھ دوران اکھ AK-47 رفل تہٕ زٕ گرینیڈ برآمد کرنہٕ آیہِ، ییٚلہِ زن ملیٹنٹن ہٕنٛدِ طرفہٕ استعمال کرنہٕ آمٕژ اکھ سیکورٹی تہِ ضبط کرنہٕ آیہِ۔ درٛوس مُلکس منٛز جٲری کووِڈ بچاو ٹیٖکہٕ کٲری مُہِمہِ تحت چھِ وُنِس تام 208 کرور 50 لچھ کھۄتہٕ زیادٕ ویکسیٖن کرنہٕ آمٕتۍ۔ پٔتمٮ۪ن 24 گھنٹن دوران چھِ مُلکس منٛز 14,917 نٔوۍ کووِڈ معاملہٕ برٛونٛہہ کُن آمٕتۍ۔ صحت یٲبی ہُنٛد شرح چھُ سرحدس 98.54%۔ موسم۔ موسمیات محکمہٕ کہِ اطلاع مُطٲبِق چھُ یِنہٕ والٮ۪ن 24 گھنٹن دوران وادی منٛز کینٛژن جاین کم کاسہٕ روٗد والنُک انُمان۔ سرینگر اوس آز دُہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 24.6 ڈگری سیلسیس، ییٚلہِ زن راتھ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 20.6 ڈگری سیلسیس ریکارڈ کرنہٕ آو۔ ہُپٲرۍ آو جوٚمہِ آز دُہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 25 ڈگری سیلسیس تہٕ راتھ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 22.1 ڈگری سیلسیس ریکارڈ کرنہٕ۔ ناظریٖن، أتھۍ سۭتۍ ووت کٲشرٮ۪ن خبرن ہُنٛد یہِ بُلٹِن اند۔ مزید خبرن ہُنٛد تفصیٖل زاننہٕ باپتھ ہیٚکِو تُہۍ سون ٹویٹر ہینڈل تہٕ face book page @DDNewsSrinagar log in کٔرِتھ۔ امہِ علاوٕ چھےٚ یِم خبرٕ یوٗٹیوٗبس پٮ۪ٹھ تہِ دٔستیاب۔ فی الحال ٲسِن اجازت، خدا حافظ۔